الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، آمين يا رب العالمين. محترم برادران، السلام عليكم ورحمة الله وبركاته. الحمد لله أزنات الدرس الشروع قرد الدرس الثاني عشرة الدرس قول لسن الثاني قول 2 عشرة قو 10 10 plus 2 قو 12 قو lesson number 12 سبق نمبر بارا lesson number 12 يشو مراجعة أشوي كالي كت اگر پڑھ کنی وشو تي heading of the chapter is يوزان امش heading شا مراجعة. مراجعة means revision. يبون يكتران اس پور تام يكشي اتمز revision من كهن chapter نهن revision اتمز already شو اس اكي يون تو كورمو تي يشو ان مزيد پات يوز تم پات بيات يوز second revision مراجعة يشو second revision تب مده second revision مطلب يم تم پات اخور اس first revision سكور اس already the first يون تس تم پات يوز من دي مز يون تو كشو second يون تو revision مراجعة revision التدريب الأول يمشي صرف exercise anything else يا تمشي صرف reminder يا كاشو تام يا دهني التدريب الأول exercise number one طبيب شو واجد لسيت كريت يو واجد شو ده صارن أبوير كاشو روز مس ديكت where is it at the last ساري بود أخري كول مس مس طبيب أش by the way طبيب بس بعد شو كون كاشو ليكت طبق طبق جو plate تيار تيار كيا گو تيار گو پائلٹ مطار ائرپورٹ طبيب گو ڈاکٹر اچھا باي دی وے عربی اس مس شو ڈاکٹر اس خاطر بیاک ورڈ دکتور دکتور اچھا دکتور تہ طبيب اس اک مائنوٹ فرق کی تھی بس ذہنس مس سمجھ خاطر اک نہ اک باریک فرق ہا تہ دونوی مینز دونوں نیون مطلب چھ ڈاکٹر مگر طبیب چھ خالص تمس ڈاکٹر اس دپان یو زن علاج کرون ڈاکٹر اس یوس نس اس آسان چھ پون ڈاکٹر سے البتہ یعنی طبیب اونلی مینز دیٹ ڈاکٹر یوز ان علاج اس کران البتہ یوس دکتور چھ دکتور مینز بوتھ علاج کرن ول ڈاکٹر تہ پی ایچ ڈی سکالر یعنی وین یو کال ا پروفیسر یوز ان پی ایچ ڈی سکالر اس تمس دپو یا دکتور تمس دپو یا طبیب وی ول کال ہم یا دکتور سو دکتور مینز بوتھ دکتور ہیکو پی ایچ ڈی سکالر سے دپت دکتور ہیکو پنس نارمل یوزن اس طبیب اس معالج اس تمس تہ ہیکو دپت تہ البتہ طبیب چھ سپیسیفک ود دی معالج اچھا اس فور گو چھ نہ سر اکتا چھ لکھت اگ ز تری بی جائے اٹس ایزی خضروات خضروات مین سبزیاں چھ نہ یہ چھ گونتی لکھت خضروات تم پچھ لکھت برطانیہ و اوردی کمل وغیرہ اس اور جو بھی اوڑتے ہم چاہے سو پتہ کیا چھتا ہم سو کمفرٹ وغیرہ چاہے صابون کو سو حسان کو گوڑا اچھا جوازات جوازات گونا پاسپورٹ اچھا اس وقت یہ بس ہاں پائیس کا کسٹمز معذرت معذرت جواز چھ پاسپورٹ از دپن جوازات مینز کسٹمز کسٹم یا امیگریشن کسٹمز یا امیگریشن ضابط جوازات وشنا اس کسٹمز یا امیگریشن آفیسر اچھا جوازات کتے چھ لکھت انہیں چھو زرافہ لکھت یعنی جراف المیلاد یعنی برت ڈیٹ آف برت اچھا ثعبان سو پائتھن جوازات یہ چھ لکھت امیگریشن یا کسٹمز دبو ست وراء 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 گو بیہائنڈ پتہ کنی پیچھے وراء گنے چھ لکھت امامہ کیا گو سامنے توے کُن میں لاسٹ ٹائم چارس امامس چھ امام او کن دپان کیاز کہ امام چھ امامس پٹھ آسان یعنی وہ سامنے ہوتا ہے آپ کے امام از ان فرنٹ آف یو دیٹ از وائی تمس چھ امام دپان ات ات گئی بلی کلبو کتا بہرحال ورا چھ گۄڈنیٚتھ لکھ پچھو ات تدریب سینی اتھ چھ تۄہہ کرن میچ دا فالوئنگ اتھ چھ وچھن زن رائٹ ہینڈ سائڈس پٹھ لکھ چھ سہ کتھ سۭتۍ چھ ملان لیفٹ ہینڈ سائڈس پٹھ أمۍ چھُ ہومُت
نقاب نقاب چھ پے فیس ویل نقاب کتھ سۭتۍ چھُ ملان سُہ چھُ تۄہہِ وٕچھ سُہ چھُ تٔمۍ کوٚرمُت پانے یہِ حظ یہِ کیاہ چھُ اتھ ناو مِلومُت کراسس سۭتۍ پتہٕ چھُ ذُرہ ذُرہ کتھ چھِ دپان ذُرہ گوٚو میز مکٲے کیاہ چھُ اتھ ناو یُس زن مکایہِ وچہِ پٮ۪ٹھ چھُ آسان مکایہِ وچہِ چھُ نہ ذُرہ اچھا یعنی پاپ کارن کیاہ دپوس أسۍ ذُرہ یہِ کتیتھ چھُ لیکھِتھ یہِ چھُ تلہٕ کنۍ لیکھِتھ فارغ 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 کتھ دپان ایمٹی ایمٹی یعنی یتھ منٛز نہٕ کہیٖنۍ آسہِ خٲلی فارغ یعنی وٕچھو وہ خالی ہے یہِ چھُ ہیٚرِ کنۍ لیکھِتھ فارغ واس بہ فاد ام موسا فارغا سورہ قصص حضرت موسا اللہ تعالیٰ فرمان حضرت موسا علیہ السلام نِس فراقس منٛز ییٚلہِ حضرت موسا پننہِ ماجہِ دٔریاے نیٖلس منٛز تھوو تٔمۍ سُنٛد دِل گوٚو فارغ یِتھ کٔنۍ چھُ اَتھ چھُ لفظی ترجُم اور اس کا دِل فارغ ہو گیا بیسِکلی چھُ فاد دپان یُس زن اِموشنل سایڈ آف ہارٹ چھُ آسان اِموشنل سایڈ آف ہارٹ تتھ چھِ فعاد دپان یعنی سُہ اِموشنل سایڈ ہسا ہیوٚتُن فارغ گژھُن فارغ گوٚو خٲلی گژھُن باقٕے تمام فِکرو نِش تتھ منٛز روٗز خٲلی اکٕے فِکر حضرت موسا سٕنٛز یعنی تمام فِکرو سے فارغ ہو کر صرف موسا کی فِکر اس میں لگی رہی سۄ روٗز صرف حضرت موسا سُنٛدٕے سونٛچان باقٕے تمام فِکرو نِش گٔے سۄ خٲلی تہٕ ایمٹی تہٕ بہرحال وہ اسبہ فعاد ام موسا فارغا تو قرآن نبی یہِ استعمال ہوا ہے اچھا پتہٕ چھُ جِناب غُراب غُرابہٕ سۭتۍ دوٚپ مےٚ یہِ چھُ قۄرانَس منٛز یوٗز گوٚمُت کَتھ قۄرا غُراب گوٚو کَوا یہِ چھُ نمبر ٹوٗوَس پٮ۪ٹھ یعنی کَوے نے ہم کو مُردے کو دفن کرنا سِکھایا یہِ چھُ کَوا غُراب اِز اَوَر ٹیٖچَر یہِ چھُ سون اُستاد اللہ تعالیٰ ہَن چھُ أمۍ سٕنٛدۍ ذٔریعہِ یعنی اللہ تعالیٰ ہَن چھُنہٕ بیسِکٔلی یَتھ دُنیاہَس منٛز سُبحانَکا اچھا ما خلق تہادا باطِلا یعنی اللہ تعالیٰ فرماوان یِم میٲنۍ اُلُل الباب چھِ اُلُل الباب یعنی عقل تھاوَن وٲلۍ بنٛدٕ چھِ تِم چھِ ییٚلہِ آیاتَن پٮ۪ٹھ غور و فِکر چھِ کَران اللہ تعالیٰ سٕنٛز ذِکر چھِ کَران وغیرہ وغیرہ اس کے بعد وہ اس نتیٖجے پٮ۪ٹھ پہنچتے ہے سُبحانَکا ما خلق تہادا باطِلا ربنا ما خلق تہادا باطِلا سُبحانک ربنا ما خلق تہادا باطِلا سُبحانک فقینا عذاب النار اے سانہِ رۄبا پاک چھِ چٲنۍ ذات ژےٚ نہ چھُتھ نہٕ کانٛہہ چیٖز کوٚرمُت ہنٛگ تہٕ منٛگَے پٲدٕ یعنی غُراب تہِ چھُ کانٛہہ تہِ چیٖز ٲسۍ تَن اللہ تعالیٰ نے فضوٗل مےٚ پیدا نہٕ کینٛہہ وٕچھتو کاو تہِ کوٚر رۄبَن پٲدٕ اَسہِ ہیٚچھناونہٕ خٲطرٕ کہِ أسۍ کِتھ کٔنۍ کَرو مۄردٕ دَفُن اسی لیے تو سِکھایا قابِل کو کہِ اَپنے بایہِ حابِل کہِ لاش کَسے چھُپایے سورُے مایدہ بہرحال یَپٲرۍ واتو أسۍ وٕچھو دیٖک دیٖک کَتیتھ چھُ لیکھِتھ دیٖک کیاہ گوٚو روٗسٹر کۄکُر کۄکُر نمبر ٹوٗوَس پٮ۪ٹھ ییٚمہِ سایڈٕ لیفٹ ہینڈ سایڈ تُیوٗر تُیوٗر کیاہ گٔے بٲڈٕس تویر تویر تویرن ابابیٖل ابابیٖل بٲڈ ابابیٖل بٲڈٕس تویر چھُ سِنگیوٗلر تُیوٗر چھُ پلوٗرل یہِ کَتیتھ چھُ لیکھِتھ یہِ چھُ لیکھِتھ جِناب ترٛیمِس نمبرس پٮ۪ٹھ آن دِ لیفٹ سایڈ یہِ لیفٹ کالم ترٛیمِس نمبرس پٮ۪ٹھ پتہٕ چھُ بکارا بکارا سوری مزل دُبات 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 چھُ پلوٗرل آفِسٲرٕس تَمیُک سِنگیوٗلر چھُ دابِت دابِت آفِسر کانٛہہ تہِ آفِسر یعنی آفِسر وٲڈ ییٚتٮ۪تھ چھی سُہ ٲسِن پُلیٖسَس منٛز سُہ ٲسِن آرمی منٛز سُہ ٲسِن نیوی منٛز سُہ ٲسِن جنرٔلی کُنہِ آفِسَس منٛز آفِسَس منٛز تہِ آفِسَس منٛز چھُ کانٛہہ آفِسر تٔمِس تہِ ہٮ۪کو دابِت تٔمِس تہِ چھِ دَپان دابِت اچھا یِتھَے کٔنۍ اِمِگریشن وغیرہ سُہ تہِ وٕچھ اَسہِ دابِت اچھا تَمکُے پلوٗرل چھُ دُبات سٹاپَس پٮ۪ٹھ لیٖکھِتھ نیکٕسٹ یُس لیفٹ کالمَس منٛز چھُ سٹاپَس پٮ۪ٹھ بکارا بکارا یہِ چھُ تَلہٕ کَنۍ لیٖکھِتھ بکارا گٔے گاے کَو تِمساہ کرٛوکوڈایل مگر مَچھ تِمساہ یہِ چھُ کَتیتھ لیٖکھِتھ سیکنڈ لاسٹ بہرحال مےٚ کوٚر نہٕ عرض یہِ چھُ بِلکُل ایٖزی یہِ چھُ کرٛاس میچ بیٚیہِ محض تاکہِ ہم بوٗلے نہ جو ہم نے پڑا ہے پِچھلے وحدا الوحدا الثانیہ سیکنڈ یوٗنِٹ مےٚ تاکہِ اَسہِ گژھِ نہٕ مٔشِد یہِ چھُ تَمہِ کُے اکھ کُیِک رِوِجن التدريب الثالث اكزرسايز نمبر 3 اچھا حضرت یُس وۄزلہٕ سۭتۍ چھُ لیکھِتھ یہِ چھُ حسبِ معموٗلی آپ کو پتہ یوٗتاہ چھُ وۄنۍ اَسہِ سمجھ گژھِ اَسہِ آمُت آسُن کِتھ کٔنۍ چھُ اَسہِ ژھانڈُن یہِ پٮ۪ٹھ کَنۍ یُس الفا کہِ ہیٚتھ فوق المائدہ لیکھِتھ چھُ یہِ چھُ اَسہِ اَتھ تَلہٕ کَنۍ ژھانڈُن اَتھ کالمَس منٛز بِکاز یہِ چھُ ؤٹِکل لیکھِتھ نہ کہِ ہارِزینٹل وۄنۍ دٔپۍ تو مےٚ کانٛہہ کٔرۍ تو مےٚ پٕلیٖز کانٛہہ لیکھتو اَمیُک مطلب
الفاكهة فوق المائدة، اس کا مطلب کیا ہے؟ امی کا مطلب کیا چھو؟ تلس کنا ساگی کو بے کر بھی ریپیٹ ہے تو ایسو بریک کران ہونے الفاكهة means the الفاكهة the fruit فوق upon المائدة the table dining table المائدة گونے دسترخوان dining table تلس مطلب تو ترجمہ میں الفاكهة فوق المائدة آج کیسے میں ریسپونڈی ہو رہا خیریت میرے آبا چاہیے وہاں تک ان کی جو بوزا میرے کاس خلاص ہمیں ترجمہ لکھتا ہوں میرے باس ہم بچوستم اکمنٹ کیمتان لیوک میوہ دسترخوان کے اوپر ہے نیاز صاحب لکھان شب صاحب لکھان فروٹس آر آن دی ٹیبل شب صاحب یہ چھو سنگیولر ماشاءاللہ اللہ تعالیٰ کریم جزائے خیر تو آتا مگر فاکہ ہے چھو سنگیولر فاکہ مینز دی فروٹ آل لے لیز لگے صحیح بنایا پروپر دی فروٹ از آن دا ڈائننگ ٹیبل دا فروٹ از آن دا ڈائننگ ٹیبل یہ چھو فروٹس کے فروٹ یہ چھو سنگیولر یہ چھو یاد تھا یہ اک مطلب یہ بڑا اک ٹرک یہ یاد تھا دا فروٹ از آن دا ڈائننگ ٹیبل میوہ دسترخوان پر ہے یہ کہتا چلے کہ تمشتو الفاکہ تو فوق المنضدہ الفاکہ تو فوق المائدہ الفاکہ تو علی الشجرہ منضدہ کا دا پانتلس میں دیکھتا ہوں آز کر بتائی کوشچننگ دس ول بی جسٹ ریمائنڈر منضدہ ہم نے پڑھا ہے ہم نے پڑھا ہے دیو تو من دادا کچھ دپا کچھ دپا گوہ مشید چلو تو ہی کرتے ہو چاک کرتے ہو تو ہی کرتا بھی من دادا چک من دادا گئے نا ٹی پوائی لا الہ الا اللہ آپ تو بھول گئے ٹی پوائی نا لکھت ٹیبل چلسن ٹی پوائی ہے دپنچ الفاکہ فوق المن دادا وہ دا فروٹ از اوور یا فروٹ از آن دی ٹی پوائی اچھا شجرہ چھو پائی یا موجود تو یہ پوائی الشجرہ تو فی الحدیقہ الشجرہ تو فی الحدیقہ تلاز آدبی میں کہاں ترجم کوئی اس کا ترجمہ بولے الشجرہ فی الحدیقہ الشجرہ فی الحدیقہ میرے آواز خبر ایوان چاہے کہ واللہ علم آزمان چاہے کہ پرابلم ہے الشجرہ فی الحدیقہ نتمان چاہے میں انتی من شاگر درنی بیجی میں سے پاروس ایسے پاروس پرنا ہوا نہیں مننا تو یہ آن لائن اس کلاسز آسان ایسے اس بچے تھوان اوڑ انٹری کے دیت تو پانے اس بیمان سیل سی نیچت دیوانش میں آز گمتا میں شون جواب ہوئی دیوان کہا نیاز صاحب درخت باغ میں ہے الشجرہ فی الحدیقہ ماشاءاللہ جزاک اللہ خیر شب صاحب the tree is in the garden very good فیاض صاحب دیتا مان tree is in the garden good الحمدللہ الشجرہ فی الحدیقہ الشجرہ the tree فی in الحدیقہ garden simple الحصان فی الحدیقہ the horse is in the garden الطبیب یفحص المرید the doctor is checking the patient الشجرہ فی الحدیقہ ایک کشلا چلو جی التدریب الرابع ایشو نے جناب کہن ایشو just difference between سا and سین پچھ تلکن رکھ کرت رکھ تلکن چھو ذال and اللہ ذا و اللہ پتہ بے رکھ نون تمیم پتہ بے رکھ حمزہ تعین اچھا دال تو دو دشویا دربیان سوم سفر اچھا سوم کا دپن سوم چھ پائی یہ سوم بچھ لسن چھنا روحن گارلک سفر چھ پائی اچھو یہ سفر بیسیکلی یہ سفر کیا ہے سفر چھ دپن ٹراول ثیاب وہ کلوت کلوتھ سوری انفیکٹ پلورل
صوبون چھُ سنگولر سکین کافس پٮ۪ٹھ چھِ تجدیٖد تجدیٖد کے نیچے لکیٖر ہے میٖنز تجدیٖد پٕلس زیر تجدیٖد پٕلس کسرا سکین گٔے نایف یہِ چھُ جسنا اکھ تۄہہِ سات سیٖن سات سیٖن وۄنۍ وٕچھو دٔیمِس زایل ذات ضو ذات ضو زایلُن زایلُن زایل گٔے تیل دُم ظہر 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 کا دَپان بیک پُشت زیرا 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 گٔے فور آرم یَتھ نہ فور آرم بازو سُہ زون أسۍ زِبا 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 کا دَپو أسۍ زِبا کیٛاہ گوٚو ہِرن ہِرن کا بچہ زِبا گوٚو ہِرن کا بچہ ہِرن کا بچہ زِبا ہِرن کا بچہ پتہٕ چھُ دال تہٕ دۄدس فرق مےٚ دوٚپ نوٗن تہٕ میٖم غلطی سان یہِ چھُ دال تہٕ دۄد نقوٗد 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 گوٚو کیٛاہ دَپو أسۍ نقوٗد نقد چھِنہ کیش دَپان نقوٗد گوٚو کیش نقوٗد گوٚو کیش نقدی نقدی کیش مٔریٖد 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 گوٚو پیشنٛٹ مٔریٖد گوٚو پیشنٛٹ اچھا پتہٕ چھُ ؤرٕب یدخُلُ یدخُلُ ہی اِز اینٹرِنٛگ وہ داخل ہو رہا ہے یدحقُ یدحقُ ہی اِز لافِنٛگ وہ ہس رہا ہے پتہٕ چھُ حمزہ تہٕ عین مےٚ چھُ اتھ پٮ۪ٹھ بڑٕ زور ترٛومُت تۄہہِ یہِ کوٗتاہ چھُ پرٛونانسیشن سۭتۍ یہِ آرٹِکیولیشن سۭتۍ کوٗتاہ زٔمیٖن تہٕ آسمان چھُ مطلب فرق گژھان وہ ہم نے ابھی تک دیکھا تہٕ مےٚ چھُ اُمید انشاء اللہ اسہِ آسہِ تمِچ سینسِٹِوِٹی ہُنٛد احساس گوٚمُت اُسرا اُسرا حمزہ چھُ کھسان حلقہِ نِچ جیسے حمزہ حمزہ یِتھے کٔنۍ اُسرا یہِ چھُ ویسے آٹومیٹِکلی کھسان انشاء اللہ اُسرا گوٚو فیملی اُس فور عین چھُ حلقہِ بیٖچ والے یہِ چھُ حروف حلقیا مگر منٛزٕ کَنہِ اُس فور گوٚو سپیرو یقرأ ہی اِز ریٖڈِنٛگ وہ پَر رہا ہے یقتعُ یقتعُ عین عین یقتعُ ہی اِز کٹِنٛگ وہ کاٹ رہا ہے اچھا جی التدریب الخامس ایٚگزرسایز نمبر فایو یہِ چھُ سِمپٕل تۄہہِ زبر زیر تہٕ پیشُک ڈِفرنس دَپان اَکہِ حرفُک راجُل رِجل رُخ سہ یِتھے کٔنۍ آو نا راجُل گوٚو مین رِجل گٔے ٹانٛگ ٹانٛگ یعنی لیگ رُخ سہ رُخ سہ کیٛاہ گوٚو لایسنس چھُنا لایسنس رُخ سہ چھِ اَسہِ لفظی ترجمہٕ دِوان اِجازت مگر ہِیَر رُخ سہ میٖنٕز لایسنس لایسنس تہِ گٔے تی اِجازتٕے فم گوٚو ماوُتھ فیٖل اَتھی فُستین فُستین گوٚو فراک کیبیٖر کیبیٖر گوٚو بِگ یا بڑا بِگ کِبریٖت کِبریٖت گٔے ماچِس کُم مس را ناشپاتی پیر کُم مس را ناشپاتی پیر پٔکۍتو یہِ چھُ حضرت التدریب السادس یتھ کرنہٕ بہٕ تۄہہِ زیادٕ حضرت کِہینۍ برایے کرم یتھ کٔرِو تُہۍ ٹرٛاے بہٕ پرٕ سُہ کٲلکِتھ نیکٕسٹ ٹایم اِنشاء اللہ یہِ چھُ سیوٚد تۄہہِ ییٚتٮ۪تھ ییٚتٮ۪تھ مارک چھُ تَتھ چھُ لیکھُن سُہ چھُ یاد کرُن وٕچھتو آیِن چھُ ہومُت تٔمۍ تہٕ شعر تہِ چھُنہٕ ہومُت شعر گوٚو بال پتہٕ کیاہ چھُ پتہٕ چھُ گردنہِ کُن گردنہِ کیاہ دَپان ٲسس کیاہ دَپان نستہِ کیاہ دَپان ہاٹس کیاہ دَپان چیسٹس کیاہ دَپان فور آرمہِ کیاہ دَپان اوٚنٛگجن کیاہ دَپان اوٚنٛگجہِ کیاہ دَپان تہٕ کھۄرس کیاہ دَپان پلیٖز یہِ وٲڈ کٔرِو یاد اچھا وۄنۍ چھُ یپٲرۍ أمۍ تلہٕ کَنہِ ہومُت اکھ اِمپاٹنٹ ہادا شاعرن آپ کو کیسے پتا چلے گا باڈی پارٹس میں مذکر کون ہے اور مونس کون ہے یہِ تھٲیِو تُہۍ یاد وٕنہِ باڈی پارٹسن منٛز سپیسفک ٹُو باڈی پارٹس آپ کے جو جسم کے اعضا ہے سپیسفک ٹُو دیم یِم زن پیرس منٛز چھِ تِم چھِ عربی زبانہِ منٛز مونس منٛز آسان پیر یا یعنی دۄیہِ کھۄتہٕ زیادٕ زٕ یا دۄیہِ کھۄتہٕ زیادٕ یِم زن پیرس منٛز چھِ آسان یا تمہِ کھۄتہٕ ژٔرۍ چھِ تِم چھِ یِتھ کٔنۍ اوٚنٛجہِ فار ایٚگزامپٕل تہٕ دے آر فیمِنِن وہ مونس ہے یُس سِنگیوٗلر چھُ یُس کُنُے سوری یُس زن کُنُے چھُ یُس زن اونلی وَن چھُ سِنگٕل سِنگٕل پیٖس سانہِ باڈی منٛز سُہ چھُ مُذکر دیٹ اِز میسکیوٗلِن تَوَے چھُ وٕچھان تُہۍ آدا شاعرن بال اَتھ منٛز چھُ یِوان بالَس کیٛاہ وٕچھِو تُہۍ ییٚلہِ أسۍ دَپان چھِ ہِیَر وی ڈونٛٹ سے ہِیٲرٕز اِن اِنٛگلِش ایز وٮ۪ل
hair. You should have a unit. We treat hair as a unit. Although, if we have a wall, we cannot count it. You should have a box on karam. You should have a box on aktem sazak bi ak ayat. We cannot count the hair, number of hairs. Magar she hair niwan ak, she ak unit niwan. So as a unit, hair she ak. Tau kin she im haza liukmut. Haza sha'arun. Haza sha'arun. Kiyo? Ki me korna aras, yus ak unit aise, yus single item aise, so she body parts and mas muzakkar asan, yus an peer aise ya tam ko tsur, so she muannas. Haza sha'arun. Ma mushtaw. هذه عين عين كاش مؤنث چشمش آسان الله تعالى تمز that is why it's feminine هذه عين وان زنس نص انف تاتي هذا كن هذه لازم تبتو هذا انف يا كن هذه انف هذا انف يا كن هذه انف يا ما بي ميت جوان جوان پرنامون كن پرنامون جلال الدين سمون پر وان جوين سب دوچ هذا انف يا كن هذه انف شباش شباش میرے شاگردو پلیز کیا ہے جواب هذا انف ویری گڈ هذا انف وائی بیکاز اشوس ناک تو ایک ہی ہے یعنی عزت ایک ہی ہے ناک ایک ہی ہے هذا انف هذا ان حمزہ سید هذا انف اچھا قلب قلب آپ کیا یہ هذا کی نادی هذا هاي كن هذه قلبون قلبون اس كيا هي فضلوا يا هذا قلبون ما شاء الله نيا سبو يا جواد ما باقي كتي باقي سيري شنگي تبا سا هذا قلبون كيا اس كي دل تشو اكوي پيس اچھا وين دبتو ها اچھا رجلون يا هذا كن هذه هذا رجلون كن هذه رجلون Very good. Why sahab ne baazi maar li within no time jawab. Hadihi rijulun. Why? Because aapki taange do hai. Aapki taange do hai. Hadihi rijulun. Taange do hai. Acha asabia. Hadihi asabia. Why? Because they are plural. There's more than two. Hadihi asabia. Acha isba. Hadihi isba. Kya hai isba? Kya iski ungli chana? It is not only pair. In fact, it's more than that. هذه إصبع. Clear? It taken to yaad thawin. Magar meherbani kirit. Zira, baaki imji zira chu, sadr chu. Ye kirit to yaad fam chu. Uzun. Acha uzun. Tatiya, هذه uzun. Kin haza uzun. هذه uzun kin haza uzun. Kya zi hazi? Talaz mati to Jalaluddin sab. Why? Why هذه uzun? شباش هذه هي كم آئے گا اس کا یہاں پتہ اس کا یہ پتہ چلتا اذن انتم ما شاء الله اللہ تعالی زادك الله في علمك زادكم الله في علمكم يا اخوان اللہ تعالی تینو سلامت خدا من تعالی کرن تو نس علم اس مستغرر مین اس علم اس مستغرر اچھا ایئرز ار ٹو رائٹ شخص ما شاء الله اتھے کن اللہ تعالی کرن زیادتی سن اس علم اس مستغرر انشاءاللہ چلو ما شاء الله تو یہ اس کین سبود الحمدللہ یہ شو ایسی یونٹ موکلو وحدہ اسان یعنی سیکنڈ یونٹ موکلو یا چھو اس کین التدریب الثانی یاکل الرجل تلز میں دیتا ہوں یاکل الرجل تریوم اس کوسا اس یو ہیو ٹو چوز اٹ الدواء التفاح الماء یاکل الرجل یعنی آدمی کھا رہا ہے کیا کھائے گا ادوا نا التفاح یہ چھو سوچن ویری گڈ صاحب ویری گڈ جزاک اللہ کیونکہ کھون چھو یوان تفاح تفاح میوا ہے ایپل سو یاکل الرجل التفاح الدواء یشرب عربی پڑھ چھ یشرب یا یشرب الرجل الدواء دوا پی رہا ہے ہا آیا کت سمجھ یہ چھو تھوڑا ایمنا یا دپاں چھو ٹرکی کوسچن This is very tricky. So you'll have to think. So you should think. MashaAllah. Yaqul Rajul Tufa. Jazakallah. So you should think. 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 Tufa. Maash behral is chaman. Agar is hekwa donwini dipit yaqulu yaqulu. Doya mosh me eksi da kun. Kaya ki space ya ekchi.
ایدر الدواء یا التفاح مگر زیادہ اس التفاح گسان کہ سیب کو ہم کھاتے پیتے نہیں دوا کو ہم پیتے بھی ہے اور کھاتے بھی ہے سو بیٹر اوائڈ دوا ہیئر اینڈ ڈرائی تفاح یشرب الابن بیٹا پی رہا ہے کیا الجبن البازلہ اللبن دیکھتا ہوں یشرب الابن اللبن ویری گڈ الانانس الانانس دیکھو چپ صاحب اللبن لبن یعنی دودھ ماشاءاللہ شباش جزاک اللہ فیا صاحب لبن لبن بیٹا دودھ پی رہا ہے دی سن از ڈرنکنگ دا ملک اچھا یعنی جبن کا اچھا دپن چیز بازی لگو مٹر اچھا یس عاد الرجل علی آدمی چڑھ رہا ہے کس پر السلم السفر الجواز السلم جزاک اللہ خیر جلال الدین صاحب سلم گئے ہیر ہیری پٹھی کھسے سفر گو ٹراول جواز گو پاسپورٹ نہ کھسے پاسپورٹ سی نہ کھسے ٹراول سی السلم یقرا الضابط دی آفیسر از ریڈنگ کیا المیلاد آ جزاک اللہ سبحان اللہ ٹھیک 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 یقرا الضابط المیلاد الجواز الطبیب ضابط پڑھ رہا ہے ضابط پڑھ رہا ہے آفیسر از ریڈنگ یہ اس کو کیم تھا یہاں پر فون مجھے ڈسٹرب کر رہا ہے یوز لیس ہنگ دما گئی پائی کی شاید اچھا آفیسر از ویری گڈ جواز جزاک اللہ خیر نیاز صاحب آفیسر از ریڈنگ دا پاسپورٹ سوچو پاسپورٹ پران چھنا پران تھا نا کیا چھ لکھت وغیرہ جزاک اللہ ٹھیک ٹھیک من چھ تدریب الثامن ایکسرسائز نمبر 8 یم چھ ورڈز یم چھ چھکرایت یم چھ یو ہیو ٹو میک دی سینٹنس آؤٹ اف دیم القفص الاسد فی القفص گو کیج الاسد گو لائن فی گو ان تلاز جوڑ دو الاسد فی القفص چھنا الاسد فی القفص the lion is in the cage چھس الاسد فی القفص جزاک اللہ دیمی جوڑتا شباش جزاک اللہ جلال الدین صاحب المواعید هذه لوحه اس کو جوڑیے اس لاسٹ ایکسرسائز یہ کیسے سینٹنس بنو اس میں اشارہ سے شروع کر رہے ہیں آپ نے هذه لوحة المواعيد this is the table of timings schedule table of schedule شنا schedule table schedule هذه لوحة المواعيد تريم کیا چھو الحارس الفيل امام تیش آہا جزاک اللہ نیاسب الحارس الفيل امام حارس the guard یا watchman الفيل ہاتھی امام in front اس کو جوڑیے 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 جلدی الفیل انفرنس عربی پٹی جوڑن الحارس امام الفیل ماشاء اللہ نیاز صاحب جلال الدین صاحب جزاک اللہ جزاکم اللہ جزاکم اللہ الحارس امام الفیل دا گارڈ از ان فرنٹ آف دی ایلیفینٹ الجواز الضابط یفحص اس کو جوڑیے دیٹس فائنل بس منیر مشید الجواز الضابط يفحص جزاك الله نسير صاحب الضابط يفحص الجواز دي اوفيسر از كاشتنا اتكذب سيرش يا شو كران اكزامينينج ذا اوفيسر از اكزامينينج يا تشيكينج اكزامينينج ها ذا اوفيسر از جزاك الله خير برابر ذا اوفيسر از اكزامينينج ذا پاسپورت يا اوفيسر از تشيكينج ذا پاسپورت زیادہ ایزی گیسز چیکنگ دا پاسپورٹ جزاکم اللہ خیر اللہ تعالیٰ سن تش شکر سبحانک یا ربی اسہ موکلے ز یہ کیا چھت ناو زویہدہ گئی یعنی ز یہ موکلے مگر ابھی اختتام زیت پٹ ان شاء اللہ وآخر دعوانا ان الحمد للہ رب العالمین وصلی اللہ تعالیٰ علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین